ہوکس بوکس پیش کرتا ہے۔ ژٕ کیٛاہ چھُکھ پران؟ او، بہٕ چھُس ستارن، زونن، سیارن تہٕ یتھ کائناتس متعلق ہر کانٛہہ چیز پران۔ کھٹی ہیٚچھناو۔ اصل تعلیٖم ہیٚکہِ پرٛٮ۪تھ کانٛہہ چیز ہمیشہ خٲطرٕ نِتھ۔ مگر از چھُس بہٕ تۄہہِ أکِس عالمگیٖر سوالُک جواب دِتھ پننہِ کائناتس متعلق اکھ فوری سبق دِوان۔ کائنات کیٛاہ چھِ؟ لفظ کائنات چھُ أکِس پرٛٲنِس فرانسیسی لفظ کائناتس سۭتۍ ماخوذ۔ ییٚمیُک جڑ چھِ لاطینی لفظ کائناتس منٛز لبنہٕ یِوان، ییٚمیُک ترجمہ چھُ مشترکہ کِس طورس پؠٹھ کرنہٕ یِوان۔ تہٕ یہِ چھُ یہِ زِ کائنات چھِ أکِس میگا کائناتی نظامس منٛز کوٹا۔ تمام مادٕ، توانٲیی ہُنٛد وقت بشمول تمام جایہِ تہٕ یقیناً تُہۍ تہٕ مےٚ۔ مگر اہم سوال چھُ یہِ زِ یتھ کائناتس منٛز کیٛاہ چھُ اصل منٛز ہر کانٛہہ چیز بنیومُت؟ یہِ خیال چھُ یِوان کرنہٕ زِ کائنات چھِ ترٛٮ۪ن قٕسمن ہٕنٛدِ مادٕ سۭتۍ بنیمٕژ، یعنی 5% نارمل میٹر، 27% بلیک میٹر تہٕ تقریباً 68% تاریک توانٲیی پؠٹھ۔ یِمو منٛز چھُ عام مادٕ ایٹمن پؠٹھ مشتمل۔ ستار، شہاب، سیار، انسان، ہونی تہٕ سُہ چیز یُس أسۍ وُچھِتھ ہیٚکو۔ مگر دوٚیم اہم سوال چھُ یہِ زِ یِم مادٕ کِتھ کٔنۍ آیہِ گۄڈٕ وجوٗدس منٛز؟ یِتھ کٔنۍ زن أسۍ دی بگ بینگ تھیوری کِس قصس منٛز ہیٚچھمُت، واریاہ سائنسدانو کوٚر فرض۔ تُک آغاز گوٚو تقریباً 17 بلین ؤرِیو برٛونٛہہ، أکِس انتہٲیی گرم بلبلُک اکھ بوٚڑ دھماکہ سۭتۍ، یُس پننہِ ہیڈ کھۄتہٕ ساسہٕ بٔدۍ گنا لۄکُٹ اوس۔ دھماکہِ پتہٕ، سُہ کائنات یُس أسۍ زانان چھِ سُہ گوٚو پٲدٕ۔ دھماکہِ پتہٕ، سُہ کائنات یُس أسۍ زانان چھِ سُہ گوٚو پٲدٕ۔ تاہم، قبل مشاہدٕ کائنات، یُس بالا شکلہ ہُنٛد خطہ چھُ، اَمیُک اندازٕ چھُ لگاونہٕ آمُت۔ قطرس چھِ تقریباً 303 ارب نوری ؤری۔ مگر آکسفورڈ یونیورسٹی ہٕنٛدِ سائنسدانن ہٕنٛدِ اَکہِ ٹیمُک اندازٕ چھُ، سون کائنات چھِ کم کھۄتہٕ کم 200 گنا بٔڑ، یا کم از کم 7 ٹریلین نوری ؤری۔ اَمیُک صحیح سائز یُس تہِ چھُ، اکھ چیز یُس أسۍ یقینی طورس پؠٹھ زانان چھُ، سُہ چھُ یہِ زِ کائنات چھِ افراط زر کہِ ناوٕ سۭتۍ زاننہٕ یِنہٕ وول رجحان چھُ زیٖنہٕ پؠٹھ سائزس منٛز لگاتار بڑان۔ 1920 کِس دہائی منٛز ماہر فلکیات ایڈوِن ہبلن کوٚر دریافت زِ کائنات چھِ نہٕ جامد۔ بلکہ یہِ اوس پھیلان تِکیازِ کہکشاں ٲسۍ اکھ أکِس نِش دوٗر گژھان، یِتھ کٔنۍ زن یِمن درمیان فرق چھُ بڑان۔ لہذا یُس خلٲیی علاقہٕ أسۍ وۄنۍ وُچھان چھُ، سُہ چھُ ہُمہِ کھۄتہٕ اربوں گنا بٔڑ، ییٚلہِ کائنات واریاہ لۄکٕٹ۔ مگر یہِ خیال چھُ یِوان کرنہٕ زِ یہِ توسیع ہیٚکہِ نہٕ ہمیشہ خٲطرٕ گٔژھِتھ، کیازکہِ کائنات گژھِ ٲخٕرکار پھیلُن بند۔ تہٕ پانس منٛز نام نہاد عظیم بحران چھُ ختم گژھُن شروع گژھان۔ مگر أسۍ چھُ وُنہِ تہِ واریاہ زاننٕچ ضروٗرت، تِکیازِ یتھ موضوعس متعلق سون تفہیم چھِ وقتس سۭتۍ سۭتۍ لگاتار تیار گژھان۔ تاہم، ٹیکنالوجی تہٕ علمس سۭتۍ چھُ ہمیشہ ترقی کران تہٕ تخیلس چھِ نہٕ کانٛہہ کمی۔ مےٚ چھُ یقین زِ سانٮ۪ن ذہین سامعیٖنن منٛز کرِ کانٛہہ تہِ کائناتٕکۍ واریاہ راز ظٲہِر۔ سہ ماہی ٹائم۔ کیٛاہ تۄہہِ چھا پتہ زِ کہکشانس منٛز چھِ کم از کم 100 ارب کہکشاں؟ 22 مارچ 2022 منٛز کوٚر سائنسدانو تصدیق زِ سٲنِس نظام شمسی نٮ۪بر چھِ 5000 کھۄتہٕ زیادٕ سیار۔ مگر تیوٗتاہ چھُ سانہِ کہکشانس منٛز ممکنہ ہتہٕ بٔدین اربن ہُنٛد صرف اکھ حصہٕ۔